اگر نبی علیہ الصلوۃ والسلام حرم شریفس اندر تشریف تھٲیِتھ اور دشمن آے اور، کافر ظالم انسان، اور تِم لٔگۍ نبی علیہ الصلوۃ والسلامن ایذا دِنہِ۔ اور شخص اکھ وُچھ، تٔمۍ وُچھ صدیق اکبر رضی اللہ تعالیٰ عنہ وُچھ تشریف تھٲیِتھ نیبرٕ کن۔ اور فرمووُکھ، اے صدیق، کیٛاہ تۄہہِ چھُو نا معلوم، تُہنٛدِس پیغمبرس چھِ کافر ایذا واتناوان؟ ییٚلہِ صدیق اکبر رضی اللہ تعالیٰ عنہ یہِ کتھ بوزان، دوان دوان گژھان، ییٚلہِ نظر چھکھ پٮ۪وان جناب محمد رسول اللہ صلی اللہ علیہ وسلمن کُن، فرماوان کہِ اے ظالمو، اتقتلون رجلا ان یقول ربی اللہ؟ اے ظالمو، تُہۍ چھِو نا سُہ ہستی لاگان مٹھاوٕنۍ، تُہۍ چھِو نا سُہ پیغمبر لاگان مٹھاوُن، یُس ونان چھُ ربی اللہ، میون رب چھُ اللہ تبارک و تعالیٰ۔ ییٚلہِ صدیق سٕنٛز یہِ آواز ظالمو کافرو بوٗز، کافرو تھوٚو نبی علیہ الصلوۃ والسلام یَلہٕ اور صدیق اکبر رٔٹِکھ۔ روایتن اندر چھُ آمُت، صدیق اکبر نِس زبانہِ صرف نیران، تبارکت یا ذا الجلال والاکرام، تبارکت یا ذا الجلال والاکرام۔ ییٖتیٛاہ ایذا آیَکھ دِنہٕ کہِ صدیق اکبر گٔے بے ہوش۔ ییٚلہِ صدیق اکبر بے ہوش سپدے، ییٚلہِ قبیلٕکۍ لُکھ آے اور صدیق اکبر واتنووُکھ پنُن قبیلہٕ، موج چھِ انتظار کران، مول چھِ انتظار کران، اہلیہ چھِ انتظار کران، شُرۍ چھِ انتظار کران کہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تِمن یی ہوش اور تِم کرن تناول کینٛہہ، تِم کھٮ۪ن کینٛہہ تاکہِ تِمن میلہِ تندرستی۔ لیکن صدیق اکبر رضی اللہ تعالیٰ عنہ ہوشس اندر یِوان، بیدار گژھان اور فرماوان کہ اماں جان، نبی اکرم صلی اللہ علیہ وسلم کتھ حالس اندر چھِ؟ اور موج چھِ فرماوان، اے ابو بکر صدیق، مےٚ اوس یہِ گُمان کہِ ژٕ گژھکھ بیدار اور ژٕ کھٮ۪کھ کینٛہہ، لیکن ژٕ اوسُکھ یوٗتاہ، دُشمنو واتنووُے ژےٚ یوٗتاہ ایذا کہِ چون جسم چھُ چوٗر چوٗر گوٚمُت، لیکن تَمہِ پتہٕ چھُ ژٕ وَنان کہِ رسول اللہ کتھ حالس اندر چھُ؟ ابو بکر صدیق چھُ جواب دِوان، اے اماں جان، توٚتام ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ کھٮ۪تھ، یوٚتام نہٕ مےٚ یہِ معلوٗم سپدِ کہِ نبی اکرم صلی اللہ علیہ وسلم کتھ حالس اندر چھِ۔ اور موج چھِ فرمان کہِ مےٚ چھُنہٕ یہِ معلوٗم کہِ نبی علیہ الصلوۃ والسلام کتہِ چھُ تشریف تھوٚومُت۔ صدیق اکبرن دیُتُکھ أکِس خاتوٗن ہُنٛد، فرمووُکھ اُمِ جمیل، تٔمِس آسیو پتہ کہِ نبی علیہ الصلوۃ والسلام کتہِ چھِ تشریف تھٲیِتھ۔ ییٚلہِ تِمن پرٛژھنہٕ آو اور تِمو فرموو کہِ نبی علیہ الصلوۃ والسلام چھِ دارِ ارقمس اندر موجود۔ اور صدیق اکبر رضی اللہ تعالیٰ عنہ پننہِ ماجہِ تھپھ کٔرِتھ دارِ ارقمس اندر واتان، ییٚلہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلمن کُن نظر چھِ پٮ۪وان اور نبی علیہ الصلوۃ والسلام چھِ کھڑا گژھان اور صدیق اکبرن چھِ بوسہٕ ہٮ۪وان۔ تُہۍ وٕچھِو کہِ کائناتُک تاجدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم کٲنٛسہِ ہٕنٛدِ خٲطرٕ کھڑا گژھُن اور پتہٕ تٔمِس شخصس بوسُن، تٔمِس کۭژاہ فضیلت آسہِ اللہ تبارک و تعالیٰ ہن عطا کٔرمٕژ۔